جبریل امین نبیَس آسہِ ہے پانس ہیوٗ سمجھان، یہِ لگہِ وۄنۍ ضروٗرت۔ جبریل امین اگر نبی پاکس آسہِ ہے پانس ہیوٗ سمجھان، یہِ چھُ مے ہیوٗ۔ دپٮ۪س، ییٚلہِ نہٕ بہٕ ہٮ۪کہٕ برونٛٹھ گٔژھِتھ، ژٕ ہٮ۪ککھ نہٕ گٔژھِتھ۔ کیٛازِ ژٕ چھُکھ مے ہیوٗ۔ میٲنۍ رسٲیی چھِ یوٚتُے تام، ییٚتہِ ہیوٚر ہٮ۪کان چھُس نہٕ بہٕ گٔژھِتھ۔ لہذا ژٕ چھُکھ مے ہیوٗ، برونٛٹھ ہٮ۪ککھ نہٕ گٔژھِتھ۔ وۄنۍ اگر نہٕ حضوٗرس پانس ہیوٗ آسہِ ہے سمجھان، پننِسٕے پانس آسہِ ہے دپان، نہ، بہٕ تہِ چھُس ژےٚ ہیوٗ، تیٚلہِ دپٮ۪س، ہے نبی، ییٚلہِ ژٕ گژھکھ، بہٕ تہِ گژھٕ۔ یِمن کتھ سمجھ آیہِ وۄنۍ لگہِ وۄنۍ ضروٗرت۔ یعنی نہ سمجھ جبریل امینن نبی پانس ہیوٗ، نہ سمجھُن پنُن پان أمِس ہیوٗ۔ تسا یاد کٔمِس روٗد؟ اگر پانس ہیوٗ سمجھس، تیٚلہِ کیٛاہ دپہِ ہس؟ ٹھہر، کیٛازِ؟ بہٕ چھُسے نہٕ برونٛٹھ ہٮ۪کان گٔژھِتھ، لہذا ژٕ تہِ ہیٚککھ نہٕ گٔژھِتھ۔ اگر وۄنۍ پننُے پان حضوٗرس ہیوٗ سمجھِ ہے، تیٚلہِ کیٛاہ کرِ ہے؟ تیٚلہِ دپٮ۪س، ییٚلہِ ژٕ برونٛٹھ، نہ، نہ، نہ رُکووُن تہٕ نہ درٛاو پانہٕ۔ دپان عاشق جبریل امینن دوٚپُس، ہے نبی، نہ چھُکھ ژٕ مےٚ ہیوٗ، نہ چھُسے بہٕ ژےٚ ہیوٗ، تو کچھ اور ہے اما تو چیز دیگری۔ اے نبی، آفاقہا گردیدم، مہر بتان ورزیدم، بسیار خوبان دیدم، اما تو چیز دیگری۔ اعلیٰ حضرت نے کٔر ترجمانی، دوٚپنس، یہی بولے سدرہ والے۔ محدث بریلوین کیٛاہ خوب ترجمانی کٔر۔ دوٚپنس، اے جبریل، کیٛاہ دلیلہ؟ دپان جبریل گوٚو، یہی بولے سدرہ والے، سدرہ والے گوٚو جبریل امین، یہی بولے سدرہ والے، چمن جہاں کے ڈھالے، سبھی میں نے چھان ڈالے، تیرے پائے کا نہ پایا، تجھے یک نے یک بنایا، تجھے حمد ہے خدایا۔ جبریل امین سدرہ تلک جا کے تھم گیا۔ میں تھکاوٹ کٔمِس کٔمِس؟ ماشاءاللہ، کیا شان ہے۔ جہاں ذکر حبیب ہوتا ہے، خود خدا بھی قریب ہوتا ہے۔ ایسی محفل میں بیٹھنے والا بندہ خوش نصیب ہوتا ہے، ایمان تازہ ہو جائے گا۔ کہہ دو سبحان اللہ۔ یہی بولے سدرہ والے، چمن جہاں کے ڈھالے، سبھی میں نے چھان ڈالے، تیرے پائے کا نہ پایا، اے نبی تجھے یک نے یک بنایا۔ تجھے یک نے یک بنایا، خدا بھی یک، تو بھی یک، تجھے یک نے، تجھے حمد ہے خدایا۔ کینٛژن ما آسہِ غلط فہمی اعلیٰ حضرت متعلق۔ دپان چھُ، تجھے حمد ہے خدایا۔ حمد کٔمۍ سُنٛد؟ شاباش۔ چھِنہ بٔڑۍ بِچٲرۍ أڑۍ کھوژان، اَڑٮ۪ن تھوٚمُت دٮ۪ماغس منٛز بٔرِتھ، ہے، احمد رضا مشرک۔ ہے، یہِ چھُ نبیَسٕے خدا وَنان۔ وٕچھ، وَلہٕ بوز، دَپان چھُس، تجھے حمد ہے خدایا۔ کمال دیُتُس نبیَس، مگر خدایا حمد چھُ چونُے۔ یی چھِ أسۍ وَنان میٖلاد چٮ۪ن مجلِسن منٛز، حمد پٔرۍتو ذوالجلالس، از چھُ لالس میٖلاد۔ مےٚ دوٚپ بیٛاکھ، اگر تُہۍ میٖلادس پٮ۪ٹھ یوت غور کٔرِہِو، تۄہہِ ترِ ہے فِکرِ، أسۍ چھا توحیٖدی کِنہٕ معاذ اللہ أسۍ چھِ مُشرِک۔ دوٚپُکھ، تہِ کیٛاہ گوٚو؟ مےٚ دوٚپُکھ، خدایہِ سُنٛد میٖلاد چھُنہٕ یِوان مناونہٕ کینٛہہ، میٖلاد چھُ یِوان بنٛدٕ سُنٛد مناونہٕ۔ یُس نبیَس خدا مانہِ، تٔمۍ سُنٛد میٖلاد مناوِ۔ خدا گوٚو لم یلد، نہ زاو کانٛہہ، نہ زاس کانٛہہ۔ لیکن ییٚلہِ أسۍ پیغمبر صٲبُن میٖلاد مناوو، میٖلاد گوٚو زیُن۔ اَسہِ مون نبی زاو، نبیَس چھُ مول تہِ، نبیَس چھُ موج تہِ۔ ییٚمِس مول آسہِ، موج آسہِ، زیٚوِ وہ خدا۔ دیکھو ہمارا کتنا صاف عقیدہ ہے۔ أسۍ دَپان خدا نہ چھُ زٮ۪وان تہٕ نہ چھُ زٮ۪وان کانٛہہ، نہ زاو کٲنٛسہِ، نہ چھُس کانٛہہ۔ ییٚلہِ أسۍ نبی صٲبُن میٖلاد مناوو، ییٚلہِ أسۍ ڈیٖڈ کھٲل عیٖدِ میٖلادُن، اَسہِ دیُت ثٲبِت کٔرِتھ، ہم نبی کو خدا نہیں مانتے ہیں، ہمارا نبی پیدا ہو گیا ہے، ہمارے نبی کی ماں بھی ہے، ہمارے نبی کا باپ بھی ہے، ہمارے نبی کے بچے بھی ہیں۔ تو جس کے بچے ہیں، جس کا باپ ہے، جس کی ماں ہے، وہ سکتا ہے۔ لیکن اے عقل والو، سنو، سنو، ذرا پیار سے، سبحان اللہ بولو۔ اے عقل والو، میں مانتا ہوں میرا محمد خدا نہیں ہے، لیکن دلوں پہ نقش کر دو کہ محمد خدا سے جدا نہیں۔ سُے ییٚمِس نبی پاکس سۭتۍ صحیح تعلق آسہِ۔ لفظِ علم چھُنہٕ یُتُے کہِ کانٛہہ لیکھِ کِتاب، کانٛہہ کرِ تفسیٖر بیان، ییٚتہِ چھِوا سٲری؟ کانٛہہ کرِ تقریٖر، کانٛہہ ونہِ علمی نۄقطہٕ۔ علم چھُنہٕ یُتُے۔ علم گژھِ گۄڈٕ ہیٚچھناوُن تٔمۍ سُنٛد ادب، ییٚمِس نِش ژےٚ علم روٚٹُتھ۔ علم گژھِ گۄڈٕ تٔمۍ سُنٛد ادب ہیٚچھناوُن، ییٚمِس نِش ژےٚ علم روٚٹُتھ۔ ادروائز ہیٚککھ ژٕ عٲلِم بٔنِتھ، مگر علمِ نافع آسہِ نہٕ ژےٚ نِش کینٛہہ، نفع دِنہٕ وول علم۔ ؤنِو، کائناتس کتہِ میلیو علم؟ دپ نبی پاکس نِش۔ توجہ سان بوٗزِو، کیازِ قرآن گوٚو نٲزِل نبیَس پٮ۪ٹھ۔ شاباش۔ قرآن ما گوٚو الگ الگ نٲزِل؟ ؤنِو سٲری، قرآن آو نٲزِل کرنہٕ نبی پاکن ہٕنٛدِس سیٖنے مُبارکس منٛز۔ تی چھا صحیح؟ قرآن آیہِ نہٕ الگ الگ کِتاب دِنہٕ کینٛہہ۔ امہِ خٲطرٕ چُن اللہ تعالیٰ ہن اکھ فرد، اکھ شخص، اکھ ذات، ییٚمِس رۄبن ڈائریکٹ قرآن مجید کوٚر سیٖنے مُبارکس پٮ۪ٹھ نٲزِل۔ یہِ چھا صحیح؟ سۄ ذات کۄس چھِ؟ محمد رسول اللہ۔ ماشاء اللہ۔ قرآن مجید چھُنہٕ صرف امہِ خٲطرٕ کہِ نبی آو امہِ غرضہٕ خٲطرٕ کہِ ژٕ رٹ قرآن تہٕ ژٕ دِ اُمتس۔ قرآن مجیدن ہیٚچھنٲے أسۍ واریاہ چیٖز۔ یُس قرآن حضوٗرس پٮ۪ٹھ نٲزِل آو کرنہٕ، توجہ سان بوٗزِو، یُس قرآن کٔمِس پٮ۪ٹھ نٲزِل آو کرنہٕ؟ تمام علومن ہُنٛد مرکز، سرچشمہٕ، سینٹر چھُ قرآن مجید۔ تمام علومن ہُنٛد مرکز کیٛاہ چھُ؟ اَمے منٛز درٛاے سٲری علم۔ مگر یِم سٲری علم آیہِ دِنہٕ نبی پاکس۔ امہِ پتہٕ آو حضوٗرس وننہٕ، لِتُبَيِّنَهُ، تاکہ اے نبی، وۄنۍ کرکھ ژٕ یہِ قرآن یِمن بیان۔ یِم ہیٚکن نہٕ پانہٕ یہِ بیان کٔرِتھ، یہِ ذمہٕ دٲری کٔمِس پٮ۪ٹھ آیہِ ترٛاونہٕ؟ نبی پاکس پٮ۪ٹھ۔ مگر قرآن ہیٚچھناوان کیٛاہ چھُ اَسہِ؟ قرآن چھُ گۄڈٕنیتھ دِوان ایٖمانٕچ دعوت۔ توجہ سان بوٗزِو، قرآن چھُ گۄڈٕ دِوان کَمِچ دعوت؟ شاباش، ؤنِو سٲری۔ بوٗزتو قرآن مجیدُک اکھ آیت، تۄہہِ ترِ پانے فکرِ کیٛاہ مقصد چھُ۔ رۄب دَپان، "إِنَّا أَرْسَلْنَاكَ شَاهِدًا وَمُبَشِّرًا وَنَذِيرًا۔" اے نبی، اَسہِ سوٗزُکھ ژٕ شاہد بٔنِتھ، گوٚو گواہ۔ شاہدُک معنی کیٛاہ گوٚو؟ گواہ بٔنِتھ۔ گواہ کُس چھُ آسان؟ یُس پننیو أچھو وٕچھِ، پننیو کنو بوزِ۔ پیغمبر صٲبس ما یی یوٗہی گواہ وننہٕ؟ اے نبی، ژٕ کمِچ گوٲہی دِکھ؟ اللہ اکبر۔ تلہ بڑِ ؤنِو سبحان اللہ۔ اللہ تعالیٰ ونان نبیس، اسہِ سوٗزُکھ ژٕ کیٛاہ بٔنِتھ؟ گواہ، شاہد۔ گواہ کُس چھُ آسان؟ یُس حٲضِر چھُ آسان۔ شاباش۔ یُس حٲضِر ٲسِتھ گژھِ پننیو أچھو وٕچھُن۔ اگر نکاحس وۄنۍ گواہ تُہۍ چھِو تھاوان، یہِ گژھِ نہ حض حٲضِر آسُن؟ کِنہٕ غٲیِب ہیٚکہِ گوٲہی دِتھ؟ نہیں چلے گی، یہِ گژھِ حٲضِر آسُن۔ اگر عدالتس منٛز گوٲہی کُنہِ دِنۍ چھِ، یہِ چلیا کانٛہہ غٲر حٲضِر؟ یہِ کتہِ گژھِ آسُن؟ یہِ گژھِ ججس برونٛہہ کنہِ حٲضِر آسُن۔ أتھۍ چھِ ونان أسۍ اردو پٲٹھۍ گواہ، عربی پٲٹھۍ چھِ ونان شٲہِد کُس سا چھُ۔ خبر آسان لفظن منٛز چھا تۄہہِ کتھ تران فکرِ؟ اردو پٲٹھۍ چھِ أسۍ ونان گواہ۔ عربی یس منٛز کیٛاہ چھِ اتھ ونان؟ شاہد۔ شاہد کیٛاہ گوٚو وۄنۍ؟ گواہ۔ تہٕ گواہ یا شاہد کُس چھُ وۄنۍ آسان؟ یُس حٲضِر۔ حٲضِر ٲسِتھ گژھن أمِس زٕ صفت آسٕنۍ۔ اکھ گژھِ یہِ پننیو أچھو وٕچھُن، بیٚیہِ گژھِ یہِ پننیو کنو۔ پیغمبر صٲبس ووٚن اللہ تعالیٰ ہن قرآنس منٛز، "إِنَّا أَرْسَلْنَاكَ شَاهِدًا۔" نبی، مےٚ سوٗزمکھ ژٕ گواہ۔ تلہٕ سا وَن نبی کتھ دی گوٲہی؟ توجہ چھُوا مےٚ کُن سارنٕے؟ سوال چھُنہٕ حض؟ چلو، بشیر آو سمجھ، یہِ چھُ بشارت دِنہٕ وول۔ نذیر تہِ آو سمجھ، یہِ چھُ ڈراون وول، خوف اللہ تعالیٰ سُنٛد دِنہٕ وول۔ مگر یُس یہِ شاہد لفظ چھُ، یہ اہم ہے۔ گواہ نبی چھُ کتھ چھُ؟ گواہ نبی چھُ کتھ چھُ گواہ؟ علماء لیکھان نبی چھُ اولینن تہِ گواہ، آخرینن تہِ گواہ۔ آدم سٕنٛدِ زمانہٕ پٮ۪ٹھ نبیَس تام، نبی سٕنٛدِ زمانہٕ پٮ۪ٹھ قیامتس تام دی پروردگار سُنٛد نبی سارنٕے قیامتٕکۍ دۄہ گوٲہی۔ أمِس کۄس گوٲہی چھِ دِنۍ؟ اکھ اشارٕ تھٲیِو یاد، ییٚلہِ قیامت واتہِ، اللہ تعالیٰ کرِ اولینن تہِ جمع، آخرین تہِ جمع۔ اُمتن دَپہِ، ؤنِو سا، تۄہہِ آوا کانٛہہ ڈراون وول، تۄہہِ آوا کانٛہہ پیغمبر؟ تِم دَپن، نہ، اَسہِ آو نہٕ کھوژناون وولا کٕہٕنۍ۔ وَنن، بچاین پنٕنۍ کِنۍ پان۔ پیغمبرن یی وننہٕ، تۄہہِ کٔروا دعوت؟ انبیاء تہِ دَپن، اہن حظ خدایا، اَسہِ کٔر۔ لُکن یی وننہٕ، تۄہہِ نِش آو نا کٕہٕنۍ؟ یِم کٲفِر وٲفِر آسن، یِم دَپن، نہ، اَسہِ نِش آو نہٕ۔ اللہ تعالیٰ دَپان، فكيف إذا جئنا بك على هؤلاء شهيدا۔ اے نبی، کیٛاہ معاملہٕ آسہِ قیامتٕکۍ دۄہ، ییٚلہِ بہٕ ژٕ یِمن سارنٕے پٮ۪ٹھ گواہ اَنَتھ؟ ماشاء اللہ۔ اے نبی، کیٛاہ معاملہٕ، کیٛاہ صورتحال آسہِ قیامتٕکۍ دۄہ؟ فكيف، کیُتھ چھا، کیٛاہ حال چھا، کیٛاہ معاملہٕ آسہِ؟ إذا جئنا بك، ییٚلہِ أسۍ ژٕ اَنہوتھ، ییٚلہِ أسۍ، إذا جئنا بك، ییٚلہِ أسۍ ژٕ اَنہوتھ، على هؤلاء شهيدا، شاہد تہِ گوٚو گواہ، شہید تہِ گوٚو گواہ۔ شاہد و شہیدس چھُ دۄشوے کُنی معنی۔ شاہد معنی تہِ گوٚو گواہ، شہید معنی تہِ گوٚو۔ دپان چھُ رب العالمین، میانہِ حبیب، کیٛاہ معاملہٕ آسہِ ییٚلہِ بہٕ ژٕ اَنَتھ؟ تھوڑا بیدار، تھوڑا بیدار۔ تھکاوٹ ما آمٕژ؟ تیٚلہِ کٔمِس کٔمِس آیہِ تھکاوٹ؟ کٲنٛسے نا؟ تیٚلہِ کٔرِو سبحان اللہ محبت سان اَکہِ لَٹہِ۔ اور اونچی آواز سے بولیے محبت سے سبحان اللہ۔ فكيف إذا جئنا بك، اے نبی، ییٚلہِ أسۍ ژٕ اَنہوتھ۔ قیامتٕکۍ دۄہ چھُ معاملہٕ، ییٚلہِ أسۍ على هؤلاء، یِمن سارنٕے پٮ۪ٹھ، یِمن اولینن تہِ کیٛاہ اَنہوتھ؟ شہیدا۔ نبی دی اولینن تہِ گوٲہی، نبی دی آخرینن تہِ گوٲہی۔ اے میانہِ خدایا، یہِ کمی گوٲہی دی؟ دپان رب دپ میانہِ نبی، اے ون تہِ گوٲہی۔ خدایا، کیٛاہ گوٲہی چھےٚ دِنۍ؟ دپٮ۪س، اے نبی، موسیٰ دپان مےٚ پوٚر قومس واز، قوم دپان مےٚ آیہِ نہٕ پرنَے۔ نوح دپان مےٚ پوٚر واز، قوم دپان مےٚ آو نہٕ پرنَے۔ ابراہیم خلیل اللہ دپان مےٚ پوٚر قومس واز، مےٚ ڈرٲیِم، مگر قوم دپان نہ نہ، اَسہِ آو نہٕ کٕہٕنۍ پرنَے۔ حضرت نوح علیہ السلام، عیسیٰ پیغمبر دپہِ مےٚ دِژ دعوت لُکن، مگر لُکھ دپن اَسہِ آو نہٕ کانٛہہ دعوت دِنہٕ خٲطرٕ کینٛہہ۔ یِتھے پٲٹھۍ دِن سٲری دعویٰ، پیغمبر کرن دعویٰ، اَسہِ دِژ لُکن دعوت، مگر نافرمان دپن اَسہِ آو نہٕ۔ اے میانہِ نبی، وۄنۍ اَنَتھ بہٕ ژٕ گواہ۔ تلا بڑِ ؤنِو سبحان اللہ محمد۔ اے نبی، وۄنۍ اَنَتھ بہٕ۔ اما گوٲہی کُس دِوان؟ یُس سارنٕے تھٲوٕن یاد ذرا کینٛہہ۔ یُس حٲضِر آسہِ، گوٲہی شہیٖد یا شاہد چھِ تٔمۍ سٕے ونان، یُس گواہ بنہِ۔ گواہ کُس بنہِ؟ یُس پننیو أچھو، یُس پننیو کنو۔ اے میانہِ پروردگار عالمین، أمِس نبیَس ییٚلہِ ژٕ گوٲہی خٲطرٕ بُلاوان کرکھ، مگر یپٲرۍ چھُ گوٲہی خٲطرٕ شرط آسان، یہِ گژھِ حٲضِر تہِ آسُن۔ گواہ سٕنٛدِ خٲطرٕ چھُ ضروٗری گژھِ حٲضِر تہِ آسُن، گواہ سٕنٛدِ خٲطرٕ چھُ ضروٗری گژھِ پننیو، گواہ سٕنٛدِ خٲطرٕ چھُ ضروٗری گژھِ پننیو۔ پتہ چلا، ترٛےٚ چیٖز چھِ ضروٗری گواہ سٕنٛدِ خٲطرٕ۔ عربیَس منٛز چھُ شاہد ونتس یا شہیٖد ونتس، دۄشوٕنی کیٛاہ چھُ معنی؟ وٕچھا، دۄشوٕنی کیٛاہ معنی؟ گواہ۔ میانہِ رۄبا، ییٚلہِ گواہ آسہِ، أمِس گژھن ترٛےٚ چیٖز آسٕنۍ۔ اکھ گژھِ حٲضِر آسُن، بیٚیہِ گژھِ أچھو وٕچھُن، بیٚیہِ گژھِ۔ مگر مولا، یِم نبی، یِمن ژٕ یہِ گواہ انہِ ہن قیامت کہِ دۄہ، تِمو نبیو تہِ چھِ أمِس برونٛٹھٕے لُکن دیٖنی دعوت دِژمٕژ۔ اور یِمن پیغمبرن، یِمو پیغمبرن قوم کوٚر انکار، یِمو پوٚر نہٕ اَسہِ واز کینٛہہ، یِمو دِژ نہٕ دعوت کینٛہہ، تِم تہِ چھِ أمِس برونٛٹھٕے گٔمٕتۍ۔ یہِ گوٲہی کتھ پٮ۪ٹھ دی؟ اے پروردگار عالمینا، تو پتہ چلا۔ نگاہِ عشق و مستی میں، نگاہِ عشق و مستی میں وہی اول، وہی آخر۔ آے ہائے، آے ہائے۔ اقبال ونان نگاہِ۔ تُہۍ دٔپِو، اقبال صٲبن کیٛاہ ووٚنمُت نگاہِ عشق و مستی میں؟ کمالِ نبی پرٛزناونہٕ خٲطرٕ چھِ محبتٕچ تہٕ عشقٕچی ضروٗرت آسان۔ اگر نہٕ محبت تہٕ عشق آسہِ، کمال یی نہٕ اَتھے۔ اگر کٲنٛسہِ بغض آسہِ، حسد آسہِ، أمۍ سٕنٛز خوٗبی تہِ یی نہٕ اَتھِ۔ یا صحیح چھا کِہیٖنۍ نہٕ؟ اگر آز تہِ کٲنٛسہِ سۭتۍ ژےٚ حسد گژھی، خۄدا بچٲینَے، ہاں، کٲنٛسہِ ہُنٛد کمال ومال وسی نہٕ اور کینٛہہ، تہنٛدٮ۪ن کمالن تہِ کرٮ۪کھ ژٕ انکار۔ یہِ چھا صحیح کِنہٕ کِہیٖنۍ نہٕ؟ اوے ووٚن اقبالن، دوٚپُن، نبی سُنٛد کمال وٕچھنہٕ خٲطرٕ گژھِ، نبی سٕنٛز عظمت پرٛزناونہٕ خٲطرٕ گژھِ، نبی سُنٛد مقام، مرتبہٕ، بلندی، شان، مراتب۔ اوے ووٚن بیٚیہِ شاہ محدث بریلوی، دوٚپُن، فرش والے، فرش والے گٔے زٔمیٖن وٲلۍ، فرش والے تیری شوکت کا علو، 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 علو معنی بلندی، علو معنی بلندی۔ اے میرے نبی، فرش والے تیری شوکت کا علو کیا جانے، خسرواں عرش پہ اڑتا ہے فریرا تیرا۔ دوٚپنس، میانہِ نبی، زٔمیٖن وٲلۍ لہرٲوتن جنڈٕ یا مت لہرٲوتن، زٔمیٖن وٲلۍ لہرٲوتن یا زٔمیٖن وٲلۍ لگٲوتن فتوا جنڈٕ لگاونس۔ چھُنہ؟ ییٚلہِ ایم ایل اے ین چھُ آسان استقبال کرُن، اَمہِ ساتہٕ چھُنہٕ فتوا لگاوان کٕہٕنۍ۔ اَمہِ ساتہٕ گٔنٛڈِکھ یِمن ڈیکن تہِ جنڈٕ۔ گٔنٛڈِکھا؟ نہ، بڑِ چھِو نہٕ وننٕے۔ یِمن کورٮ۪ن پردن منٛز اوس روزُن، تِم تہِ نژنایکھ۔ فتوا لگٲے نہٕ کٲنٛسے۔ جب مصطفیٰ کے میلاد کا جھنڈا لگائیں گے تو شرک، تو بدعت، فتوا لگائیں گے۔ یہیں سے پتہ چلتا ہے کہ تیرے دل میں کیا ہے۔ اے میانہِ عزیز، میانہِ نبی، دُنیاہس منٛز لہرٲوتن یا مت لہرٲوتن، چٲنۍ جنڈٕ چھُس بہٕ عرشِ اعظمس پٮ۪ٹھ لہراوان یا رسول۔ تی ووٚن محدث بریلوی، دوٚپُن، فرش والے تیری شوکت کا علو کیا جانے، خسرواں، خسرواں گوٚو اے سردار، خسرواں عرش پہ اڑتا ہے فریرا تیرا۔ تو لوگو، اوے ووٚن اقبالن، نگاہِ اقبالن کیٛاہ لگو شرط؟ نگاہِ، نہ، سارنٕے چھُنہٕ زیر یاد۔ اقبال صٲبن کیٛاہ لگو شرط؟ عشق و مستی والی نظر ہو، ابو بکر والی نظر ہو، عمر و عثمان و علی والی نظر ہو، بلال، سلمان فارسی، ابو ہریرہ جیسی نظر ہو۔ اب سمجھ میں آ جائے۔ نگاہِ۔ وۄنۍ دَپٮ۪کھ اقبالن ما چھُ شعرٕے یوت ووٚنمُت، نبی پاکس آو وننہٕ، "متى وجبت لك النبوة؟" ترمذی شریفُک صحیح حدیث، صحاح ستہ، یِم شےٚ حدیث کِتاب چھِ یِوان ماننہٕ معتبر عالم اسلامس منٛز، یِمنٕے منٛز چھِ اکھ معتبر کِتاب ترمذی شریف۔ کیٛاہ؟ تُہۍ چھِو حظ ییٚتہِ سٲری؟ پرٕنۍ گژھِ۔ اکہِ دۄہ آو اکھ مےٚ سوال کرنہِ، دوٚپُن، "ترندی منٛز چھُ حدیث شریف؟" مےٚ دوٚپ، "خدایا، مےٚ تہِ گٔے وُمرا پران حدیث کِتاب، یہِ ترندی کۄس چھِ؟" ہاں، جھوٗٹھ، یہِ چھُنہٕ مذاق کینٛہہ، یہِ چھُ حقیٖقت۔ بہٕ ییٚلہِ پتہٕ سَنیو، سَنیو، تہٕ مےٚ دوٚپُس، "تہٕ یہِ ما چھُ ترمذی؟" دوٚپُن، "آ، ترمذی شریف۔" اس طرح مت پڑھو۔ ترمذی کیٛاہ؟ ترمذی اندر حدیث مبارک، میٲنِس نبی صٲبن، "متى وجبت لك النبوة؟ متى وجبت لك النبوة؟" اے نبی، ژےٚ کر آیی نبوت دِنہٕ؟ مقامِ نبی چھُو نہٕ بوزنٕے ذرا سٲری۔ سبحان اللہ ؤنِو۔ یہِ نہ چھُنہٕ لۄکُٹ انعام یُس اَسہِ ماہِ ربیع الاولس منٛز میلیومُت چھُ۔ خوشیاں ہم نہ کریں تو کون کرے؟ جھومیں ہم نہ تو کون جھومے؟ یہ جھنڈے ہم نہ لہرائیں تو کون لہرائے؟ یہ احسان تو مومنین پر ہوا ہے، یہ کرم تو رب نے ہم مومنین پر ہی کر لیا ہے، لہذا خوشیاں ہم ہی کو ہیں۔ کٲنٛسہِ چھِ نیٚچوٗ زٮ۪نٕچ خوشی، کٲنٛسہِ چھِ نٔیِس مکانس آسنٕچ خوشی، کٲنٛسہِ چھِ بچس بچی خانٛدر کرنٕچ خوشی۔ اچھی بات ہے، مناؤ خوشیاں، لیکن تمہیں وہ خوشیاں مبارک، ہمیں حضور کی میلاد کی خوشی مبارک۔ خوشی ییٚلہِ آسان، أسۍ چھِنا مِٹھٲے بٲگراوان۔ خوشی ییٚلہِ آسان، سال چھا دِوان سٲری؟ نہ ؤنِو۔ سال دیُن کیٛاہ چھُ؟ چھِ خوشی۔ غمس منٛز ما چھِ دعوت دِوان؟ یہِ کتھ منٛز دِوان؟ تو پتہ چلا، خوشی منٛز کھیاوناوُن چاوناوُن، یہ اچھی بات ہے۔ لہذا اگر ہم میلاد کی خوشی میں کسی کو کھلائیں تو کیا پرابلم ہے؟ تو بوٗزِو وۄنۍ حدیث پاک، بوٗزِو برابر۔ ترمذی پاک حدیث پاک منٛز فرموو محمد جوان، حض ارنا کن متى وجبت لك النبوة، اے نبی، ژےٚ کر I نبوت؟ اکھ طبقہ چھُ از حضورن، تُہۍ وٕچھِو حال کیٛاہ چھُ، پننِس پانس مسلمان تہِ ونان۔ دپان نبی پاکس ٲس نہٕ 40 ؤرین تام پَیی بہٕ چھُس نبی۔ عجیب حالت۔ مےٚ دوٚپ، خدایا، یہِ کۄس بلایا چھِ؟ یُس عیسیٰ، تُہۍ چھِو حض ییٚتہِ؟ ییٚلہِ عیسیٰ اوس دُنیاہَس آو، اَمہِ پَتہٕ آو نبی 550 ؤری بعد۔ مگر نبی سٕنٛدِ یِنٕچ خوشخبری بوزنٲو حضرت عیسیٰ۔ سورہ صف۔ بہٕ ہسا چھُسو خداے سُنٛد رسول، یاتی، بیٚیہِ چھُسو بہٕ مبشر، خوشخبری دِنہٕ وول، برسول، أکِس رسول سُنٛد، یاتی من بعدی، یُس مےٚ پتہٕ یی، اسمہ احمد، تٔمِس چھُ ناو احمد۔ 550 ؤری برونٛٹھ چھِ یہِ خوشخبری بوزناوان حضرت۔ خوشخبری ہوت نہٕ کینٛہہ، خدایَن کوٚرُس دعا تہِ قبوٗل۔ دوٚپُن، رۄبا، مےٚ تہِ أنۍ زِ یَتھ اُمتَس منٛز۔ تَلہ سٲری ؤنِو سبحان اللہ۔ اللہ تعالیٰ کٔرِنو خوشحٲلی عطا۔ نبی سٕنٛز ذِکِر بوٗزِتھ ییٚلہِ خۄش گٔژھِو نا، انشاءاللہ ہمیشہِ تھٲیِو اللہ تعالیٰ خۄش۔ خوشی ہُنٛد اظہار ٲسۍزیو کران، بڑٕ ٲسۍزیو سبحان اللہ پران۔ ثواب تہِ میلوٕ تہٕ انشاءاللہ رحمان تُہنٛدِ محبتُک اظہار تہِ گژھِ۔ توجہ سان بوٗزِو۔ حضرت عیسیٰ دَپان، خدایا، مےٚ أنۍ زِ أتھۍ نبی صٲبنِس اُمتس منٛز۔ اور حضورو فرمو، عیسیٰ یی دوبارہ۔ عیسیٰ یی، دجالس کرِ قتل۔ پتہٕ یی، یہِ گژھِ وفات تہٕ میٲنِس روضہ پاکس منٛز یی یہِ دفن کرنہٕ۔ عیسیٰ یی میٲنِس روضہ پاکس منٛز، مےٚ لرِ یی یہِ قبرِ منٛز دفن کرنہٕ۔ ژٕ وٕچھ حضور کمِچ خبر بوزناوان۔ از چھِ لوٗکھ علمِ غٲبس پٮ۪ٹھ ژٕ وَن لڑایہِ چھا کِنہٕ نہٕ؟ اوے دوٚپ مےٚ، عٲلِم گوٚو سُے، ییٚمِس نبی سٕنٛدِ علمُک احترام آسہِ، ادب آسہِ۔ ییٚلہِ یہِ گۄڈَے نبیَسٕے نہٕ کُس ژارِ علمس، یہِ کُس وٲرِث چھُ؟ I کتھ ظٲہرا سمجھ؟ ییٚلہِ نبی صٲبنِسٕے علمس کمی ژارِ، نُقص ژارِ، خرٲبی ژارِ، بخٲری پرِ امہِ موٗجوٗب، بہٕ وٕچھ کتہِ تھس نیرِ مےٚ، چھُیی نہٕ نبیَس۔ وٕچھ واللہ چھُ أمِس پزِ تھوڑا غور کرُن۔ اَسہِ چھِ دعوت فکر۔ دپان تِمن دۄن عٲلمن اوس اکہِ دۄہ بحث، چھُنہ گژھان مناظرٕ بٲزی، یہِ چھُ اسلام تہِ ونان، اگر تۄہہِ مناظرٕ پیٚیہِ کرُن، کٔرِو۔ حق ظٲہِر کرنہٕ خٲطرٕ، بٲطل رد کرنہٕ خٲطرٕ اگر مناظرٕ پیٚیہِ کرُن، شریعتن چھُنہٕ یہِ منع کوٚرمُت۔ وجادلهم بالتي هي أحسن۔ رۄب دپان، مجادلہٕ کٔرِو، بحث کٔرِو یِمن سۭتۍ علمہٕ کِس بُنیادس پٮ۪ٹھ، اور حق کٔرِو ثٲبت۔ حق ثٲبت کرنہٕ خٲطرٕ اگر کُنہِ ساتہٕ مناظرٕ پیٚیہِ کرُن، یہ کوئی غلط کام، کیونکہ یہ قرآن سے ثابت ہے۔ مجادلہٕ چھنہٕ کتھے، بلکہ مباہلہٕ کرنُک تہِ آو نبیَس وننہٕ۔ مجادلہٕ گوٚو علمی دلٲیِل اورٕ یورٕ دِنۍ۔ نبی کریمس آو وننہٕ، ییٚلہِ نہٕ یِم عیسیٰ یِتھ پٲٹھۍ مانن دلٲیِلو سۭتۍ، دپُکھ، ؤسِو مٲدانس منٛز، أسۍ کرو دعا، اللہ تعالیٰ دپو، سُہ شخص کرُن ہلاک یُس اپزِس پٮ۪ٹھ چھُ۔ آیہِ نا پتہٕ ییٚلہِ عیسیٰ یَن سۭتۍ وَنان، پتہٕ ییٚلہِ امام حسن حسین اوٚنُن، فاطمہ علی أنِن، پانہٕ آو مٲدانس منٛز، پادری اوس آمُت تیٲری کٔرِتھ پنٕنۍ کِنۍ، مگر دپان پادری عیسٲے، ییٚلہِ مےٚ یِمن نبی صٲبنٮ۪ن روین کُن بیٚیہِ حسنین کریمن ہٕنٛدِس رویس پٮ۪ٹھ نظر، بہٕ ڈریوس۔ أمۍ دوٚپ پننٮ۪ن، ژٔلِو، وٕنکٮ۪س بٔچِو، اگر ییٚمۍ پیغمبر صٲبن دعا کوٚروٕ، ہُم کریو آمیٖن، عیساین ہٕنٛز بُنیادٕے گژھِ دُنیاہس منٛز سٲرٕے روزن نہٕ کُنہِ۔ ژٕ وَنان مُباہلہ۔ البتہ مناظرٕ کرنس چھُنہٕ شریعتن منع کوٚرمُت۔ اتھ چھِ واریاہ پتہٕ وۄتھان فیس بُکن پٮ۪ٹھ، ہے فتنہٕ بنٲیِتھ، ہے مناظرٕ بٲزی، یہِ چھُ اسلام جٲیز کران۔ اگر بٲطل پیٚیہِ رد کرُن، حق پیٚیہِ ثٲبت کرُن، مناظرٕ پیٚیہِ کرُن، دلائل دینا پڑے گا، وہ ادھر سے دے گا، یہ ادھر سے دے گا، شریعتن کٔر نہٕ منع کُنہِ جایہِ، یہِ گژھِ تھاوُن یاد۔ مناظرہ کرنا کوئی گناہ کام نہیں ہے، بلکہ اگر حق ثابت کرنے خٲطرٕ میدان علمس منٛز مقابلہٕ خٲطرٕ پیٚیہِ یُن، یہ گناہ نہیں، یہ عبادت کا کام ہے، ثواب کا کام ہے۔ تو عیسیٰ علیہ السلام، عیسیٰ علیہ السلامس مُتعلق دِژ مےٚ ہسا عرض کرُن، دۄن شخصن دوٚپ، دوٚپ، أسۍ کرو بحث۔ کیٛاہ کرو؟ بحث لوٚگ۔ سُنی عٲلِم دپان چھُ، غیر سُنی دپان چھُ یی۔ أتھۍ پٮ۪ٹھ چھُ بحث۔ چلو، ہفتہٕ گٔے مہلت، ہفتہٕ بعد آو سٹیج سجاونہٕ، تیٲری گٔے مکمل۔ سُنی عالم، آہا، چاہے مناظرٕ زینُن چھُ اکھ فن اکھ آسان، یہِ یِتھ پٲٹھۍ یہِ زینہِ، تِتھ پٲٹھۍ زینہِ، یہِ چھُنہٕ أمِس ضروٗری مناظرٕ گژھِ زینُن، جیسے بھی ہو۔ سُنی عالم گوٚو کھڑا، دوٚپُن، لوگو، اَسہِ چھُ مناظرٕ کرُن۔ اہن حض، اَسہِ آیہِ بوزنہٕ، اَسہِ چھُ وٕچھُن کُس دی صحیح دلٲیِل۔ لیکن علمِ غیبس پٮ۪ٹھ مناظرٕ کرنہٕ برونٛٹھ کرٕ بہٕ اَکے درد مندانہٕ گُزٲرِش۔ دوٚپمَس کیٛاہ؟ دوٚپنکھ، موضوعِ مناظرہ چھُ علمِ غیب۔ مےٚ چھُ دیُن ثٲبِت کٔرِتھ چھُ، ییٚمِس چھُ ثٲبِت دیُن کٔرِتھ چھُ یہِ۔ بڑٕ اہم کتھ چھِ۔ دوٚپنکھ، یہِ تہِ روٗد ہفتس کِتابہٕ پھِران، بہٕ تہِ روٗدُس کِتابہٕ پھِران۔ یہِ تہِ روٗد تیٲری، بہٕ تہِ روٗدُس۔ یہِ تہِ روٗد رٲژ أتھۍ منٛز قربان کران، بہٕ تہِ روٗدُس رٲژ أتھۍ منٛز صرف کران۔ لیکن فٲصلہٕ دِیِو تُہۍ، یہِ تہِ نبی سُنٛدُے پانس ونان غلام، بہٕ تہِ پانس ونان غلامٕے، مگر یہِ چھا کمی ژاران؟ بہٕ چھُس کمال ژاران۔ یہِ تہِ روٗد کِتابہٕ پھِران، مگر بہٕ روٗدُس کمال ژھانڈان۔ یہِ تہِ روٗد کِتابہٕ ژھانڈان، مگر یہِ روٗد نبیَس کمی ژھانڈان۔ اب جواب دے دو، یہِ تہِ پانس ونان اُمتی، بہٕ تہِ پانس ونان، بہٕ تہِ غلام ونان، یہِ تہِ غلام ونان، یہِ تہِ کِتاب پران، بہٕ تہِ کِتاب پران، مگر قسمت دیکھو، میرے قسمت میں کمال ڈھونڈنا ہے، اس کے قسمت میں کمی ڈھونڈنا ہے۔ تم ہی فیصلہ کرو۔ مناظرس آیہِ عقل، یُس مناظر اورٕ اوس، أمِس آیہِ عقل کھولنہٕ۔ دوٚپُن، بس حض، مےٚ حض ہور، ژےٚ زیوٗنُتھ۔ کیٛازِ؟ أکِس غلامس پزن نہٕ پننِس آقا تہٕ مولا سٕنٛز کمی ژھانڈنہِ۔ ہتا کمی کٔمِس ژھانڈکھ؟ أمِس نبیَس ہا، ییٚمِس نہٕ کمی چھے۔ ییٚمِس نہٕ کمی چھے۔ او لوگو، حضرت حسان بن ثابت ممبرس پٮ۪ٹھ گٔژھِتھ دپان، خلقت مبرأ من کل عیب کأنک قد خلقت کما تشاء۔ اے نبی، تمام عٲبو نِش تھوٚوُکھ خداین پاک، زن تہٕ بنوونکھ تیُتھُے یُتھ ژےٚ دوٚپُتھ خدایس، مےٚ بناو ییٚمہِ آیہِ۔ تلہ دل کھوٗلِو، دپُن، شان تھوٚد چھُکھ پانہٕ کٔرِتھ سون چارٕ یا رسول، شان تھوٚد چھُکھ پانہٕ کٔرِتھ۔ جان و بان قربان کرہے چھُم امارٕ یا رسول، جان و بان قربان کرہے چھُم امارٕ یا۔ کانٛہہ عاشق آسہِ نہٕ، ییٚمِس نہٕ تمنا مدیٖنس گژھنُک آسہِ۔ سارنٕے چھُوا؟ تلہ نٮ۪بر کٔڑِو اَتھٕ، دِل کھوٗلِو، مٔنٛگِو خدایس۔ کیٛازِ منٛگنس منٛز ٲسۍزیو نہٕ بُخل کران۔ کیٛاہ پتہ یِژھِ بجہِ محفل منٛز آسہِ کانٛہہ لولہٕ وولا، ییٚمۍ سُنٛد آمیٖن قبوٗل گژھِ، سون بیڑا گژھِ پار۔ خدایا، بُلاوُن یہِ سٲرٕے جماعت، حرمین شریفین طیبین کر اَسہِ زیارت، زیارت نبی نینا۔ دپُس، ہول تب ژھوٚنمُت مےٚ سیٖنس منٛز مدیٖنس چھُم دعوا۔ ہول تب ژھوٚنمُت مےٚ سیٖنس منٛز مدیٖنس چھُم دعوا۔ وتھ کر تتھ جایہِ دِل مےٚ بے قرار یا رسول، وتھ کر تتھ جایہِ دِل چھُ مےٚ بے قرار۔ ڈاڈِ نبی چھُکھ ژٕ مالک، چھُے ژےٚ خالق پانہٕ مشتاق یا رسول، سایہِ کٔرۍ زٮ۪م مےٚ جایہِ تنہا اند مزارے یا رسول، سایہِ کٔرۍ زٮ۪م مےٚ جایہِ تنہا اند مزارے۔ ڈاڈِ محبوب یایہِ تنگ در خواب للہ چھُم سٮ۪ٹھاہ بے تاب دِل یایہِ تم در۔ سٮ۪ٹھاہ بے تاب دِل لولہٕ چشمو کوٗت کالا خوٗن ہارے یا رسول، شان تھوٚد چھُکھ۔ حضرت عیسیٰ علیہ السلام یی اُمتس منٛز دوبارٕ۔ مگر نبی پاکو فرمو، نبی بٔنِتھ یی نہٕ سُہ کینٛہہ، سُہ یی اُمتی بٔنِتھ۔ شاباش۔ اُمتی چھا اعلیٰ آسان کِنہٕ نبی چھُ اعلیٰ؟ بڑِ ؤنِو۔ سون نبی چھُ سارنٕے نبیَن اعلیٰ۔ اتھ ما شک؟ خلق سے اولیاء اور رسولوں سے اعلیٰ۔ اتھ ما شک؟ اتھ چھُ کائنات متفق۔ سون نبی چھُ ساری منٛز اولینن آخرینن اعلیٰ۔ کیٛاہ شان۔ عیسیٰ یی دوبارٕ، أمِس کوٚر خۄدایَن دُعا قبوٗل، رۄبا مےٚ اَن تہٕ اَتھ اُمتس منٛز۔ یی دوبارٕ کیٛاہ بنہِ؟ نٔو شریعت وَنہِ نہٕ، ییٚتھۍ شریعتس پٮ۪ٹھ کرِ عمل، یۄس نبی صٲبٕنۍ شریعت چھِ، تہٕ بیٚیہِ بنہِ نبی سُنٛد اُمتی۔ بیٚیہِ فرمو حضوٗرو، یہِ گژھِ لاسٹس سُپردِ خاک، یعنی أمۍ سُنٛد قبرِ شریٖف بنہِ کتھس؟ میٲنِس قبرِ شریٖفس۔ اتہِ یہِ پیٚیہِ مےٚ اصل ییٚمہِ موٗجوٗب یاد، کینٛہہ لوٗکھ دپان، حضوٗرس اوس نہٕ 40 ؤرین تام پَیی بہٕ چھُس۔ اگر وۄنۍ قرآنٕچ کتھ بوٗزِو، قرآن کیٛاہ ونان چھُ؟ دپان عیسیٰ علیہ السلام ییٚلہِ ماجہِ زاو، یہِ زاو نا مٲلِس بغٲرٕے۔ حُکمِ خدا، اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ زاو یہِ۔ یہِ چھُ رۄب سُنٛد مرضی، تٔمۍ سُنٛد طاقت، تٔمۍ سُنٛد قدرت، اتھ پٮ۪ٹھ چھُ اَسہِ ایمان۔ تہٕ لُکو کرِ کتھٕ۔ کیٛاہ کرِ؟ یِمو ہیٚژ مریم علیہ السلامس پامہٕ دِنۍ۔ دوٚپُس، چون مول موج اوس نہٕ معاذ اللہ گۄناہ گار، ژےٚ کیٛاہ کوٚرُتھ؟ اللہ تعالیٰ ہس دوٚپ مریمن، میانہِ خۄدا، یہِ بچے دیُتُتھ وۄنۍ مےٚ، تہٕ بہٕ کیٛاہ ونہٕ یِمن؟ دوٚپنس، اے مریم، بامبر، یِمن دپ، أمۍ سٕے بچس وَن، ژٕ کتہِ آکھ؟ یہِ چھُ بچہِ وُنہِ زامُت، اَمے ساتہٕ کھۄنہِ منٛز چھُ بچہِ تر و تازہ، دۄد چٮ۪وان۔ من کان فی المہد، یُس مجلس منٛز چھُ، قرآن دپان، یہِ اوس کتھ منٛز؟ مجلس منٛز بچہِ۔ حتیٰ کہِ یِمو دوٚپ، کیف یکلمنا، یہِ کِتھ پٲٹھۍ کرِ اَسہِ سۭتۍ کتھ؟ من کان فی المہد، یُس وُنہِ مجلس منٛزٕے چھُ۔ یہِ چھُ قرآن پاکس منٛز واضح۔ دوٚپنس، میانہِ خۄداے، بہٕ کیٛاہ ونہٕ یِمن؟ دوٚپنس، أمۍ سٕے وَن، أمِس بچس۔ یِمن دپ، أمۍ سٕے پرٛژھِو، ژٕ کتہِ آکھ؟ تہٕ بہرحال، یِم گٔے تیار تہٕ یِمو دوٚپُس، وَن سا ہے۔ قرآن مجیدُک آیت، دوٚپُن، أمۍ دیُت گۄڈٕنیُکُے لفظ، انی عبد اللہ۔ یہِ اوس وُنہِ کتھ منٛز؟ منزل چھُوا سمجھان؟ یَتھ منٛز بچہِ آسان چھُ۔ یہِ چھا کتھ کرنس منٛز؟ کوٚت چھِنہٕ؟ یہِ اوس أمِس ٲسۍ کینٛہہ ٹایمٕے گوٚمُت۔ أمۍ دِژ گۄڈٕنیُکُے آلو، انی عبد اللہ۔ سنو لوگو، عیسیٰ پیغمبر تہِ اوس زانان، خدا تہِ اوس زانان۔ أمِس چھُنہٕ مول عیسیٰ پیغمبرس کینٛہہ۔ یہِ زاو حُکمِ خدا۔ لُکھ دپن، یہِ چھُ ابن اللہ، ابن اللہ گوٚو خداے سُنٛد نیٚچُو۔ اوے ووٚن أمۍ گۄڈے عبداللہ۔ بہٕ چھُس نہٕ ابن اللہ، بہٕ چھُس عبداللہ۔ ابن اللہ گوٚو معاذ اللہ خداے سُنٛد نیٚچُو۔ شاباش۔ یہِ چھُ عیساین عقیدٕ۔ تِم چھِ زانان عیسیٰ پیغمبر چھُ خداے سُنٛد نیٚچُو معاذ اللہ۔ تِم چھِ بٔڑۍ بار مُشرِک۔ اور أمۍ ییٚلہِ ووٚن گۄڈٕنیتھٕے، انی عبداللہ، بہٕ چھُس خداے سُنٛد۔ آتانی الکتاب۔ وُنہِ چھِ کِتاب دِنَے، مگر عیسیٰ دَپان مجلس منٛزٕے، مےٚ دِژ خۄدایَن کِتاب۔ وجعلنی نبیا۔ پورا مجمع ذرا سبحان اللہ کہہ دو۔ او نبی کے دیوانو، ہم عیسیٰ کی عظمتیں بھی مانتے ہیں، لیکن ہمارا دعویٰ یہ بھی ہے، سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بالا و والا ہمارا نبی، سب سے بالا و والا۔ وجعلنی نبیا۔ عیسیٰ دپان، اکھ چھُس بہٕ عبداللہ، بیٚیہِ دِژٕم خدایَن۔ وجعلنی نبیا، بیٚیہِ بنووُس خدایَن نبی۔ بیٚیہِ بنووُس خدایَن۔ یہِ کُس ونان؟ اب جواب دے، عیسیٰ اعلیٰ ہے یا ہمارا نبی اعلیٰ؟ وۄنۍ یُس دَپہِ نبیَس ٲس نہٕ 40 ؤرِیَن تام پَیی بہٕ چھُس نبی، یہِ کوٗتاہ ظٲلِم چھُ۔ وۄنۍ اگر یہِ اورٕ یورٕ ایرے گیرے ونہِ، یہِ چھُ ممبرس پٮ۪ٹھ کھسن وول ونان، یہِ چھُ پانس مسلمان ونن وول ونان۔ مےٚ چھِ حیرانگی گژھان، بہٕ دَپان، خدایا، یہِ کۄس بلایہِ چھِ؟ أمِس اوس نبی صٲبنِس پننِس سٕنٛز عظمت شان بیان کرٕنۍ، ییٚمہِ سۭتۍ سون نبی سارنٕے نبی ہن یی ہے اعلیٰ ملام۔ سۄ شان ٲسا بیان کرٕنۍ؟ کِنہٕ أمِس ٲس تِژھ کانٛہہ کتھا ونٕنۍ، ییٚمہِ سۭتۍ بیٚین نبیَن ہٕنٛز شان بڑِ، سٲنِس نبی سٕنٛز شان گژھِ کم؟ اُمتیس چھُنہٕ اختیار۔ اگرچہِ پیغمبر صٲب کُنہِ ساتہٕ ونان چھُ، مےٚ مہ دِیِو فلٲنِس پٮ۪ٹھ فضیلت، مےٚ مہ بنٲیِو فلٲنِس پٮ۪ٹھ فضیلت، یہِ چھُ نبی سٕنٛز عٲجزی۔ مگر نبی چھُ تہِ ونان، انا سید ولد آدم، بخاری حدیث، بہٕ چھُس اولادِ آدمن ہُنٛد سردار۔ بہٕ چھُس اولادِ آدمن ہُنٛد۔ ؤنِو وۄنۍ، اعلیٰ چھا وۄنۍ نبی؟ شاباش۔ امام الانبیاء چھا وۄنۍ نبی؟ عیسیٰ گۄڈنِکے دۄہ مجلس منٛز ونان، بہٕ بنووُس خداین۔ نبی تہٕ سون نبی کر گژھِ وۄنۍ ونُن؟ تہٕ تی بوٗزِو وۄنۍ حدیث پاک ترمذی یُک یُس مےٚ عرض یژھاو کرُن۔ یہِ بوٗزوا سٲری بیٚیہِ محبت سان؟ حضور علیہ السلام ہسا وننہٕ، متى وجبت لك النبوة؟ اے نبی، تۄہہِ کر آیوٕ نبی بناونہٕ، تۄہہِ کر آیہِ نبوت دِنہٕ؟ قال النبي كنت نبيا۔ بخاری کی حدیث یاد رکھنا پڑے گا۔ تۄہہِ ترِ پانے فکرِ، نگاہِ عشق و مستی میں وہی اول۔ تۄہہِ ترِ پانے فکرِ، قال النبي انا اول۔ اللہ تعالیٰ ہن کوٚر گۄڈٕ میون نوٗر پٲدٕ۔ ان اللہ قد خلق نور نبيك۔ اے جابر، مےٚ کیٛاہ چھُکھ امہِ آیہِ ژٕ وٕچھان آز؟ دوٚپنس، میانہِ نبی، ییٚلہِ بہٕ ژےٚ رویس لوٚگسے وٕچھنہِ، مےٚ پیوٚو یاد، بہٕ لوٚگُس سونٛچنہِ، خداین کیٛاہ آسہِ گۄڈٕ دُنیاہس منٛز بنوومُت۔ پاکس رویس وٕچھِتھ دپان چھُس، میون نبی، ژٕ کیٛازِ مےٚ امہِ آیہِ وٕچھان وٕنکیٚس؟ دوٚپمس، میانہِ حبیب، ییٚلہِ بہٕ اتھ رویس چھُس وٕچھان، بہٕ چھُس دپان، خداین کیٛاہ آسہِ گۄڈٕ بنوومُت؟ دوٚپُس میٲنۍ نبیَن، ان اللہ قد خلق نور نبيك قبل كل شيء۔ اے جابر، ربن بنوو تمام چیٖزو برونٛٹھ گۄڈٕنیتھ نوٗرِ محمد۔ اللہ۔ کیا فرمو نبی پاکو؟ كنت نبيا۔ سوال کیا آو کرنہٕ؟ حضرت، تۄہہِ کر آیہِ نبوت دِنہٕ؟ یعنی تۄہہِ کر آیوٕ نبی؟ ہاں، تۄہہِ کر آیوٕ نبی؟ سبحان اللہ۔ قال النبي، حضور فرمو، كنت نبيا، بہٕ اوسُس نبی۔ اوسُس نبی۔ وآدم بين الماء والطين، ییٚلہِ آدم میٚژِ تہٕ آبس درمیانٕے اوس۔ یہِ چھُ ترمذی یُک حدیث۔ ییٚلہِ آدم سٕنٛز میٚژ تہٕ آب، یعنی أڈرَنٕے ہوت اوس، وُنہِ اوس نہٕ آدم سٕنٛز باڈی سٹرکچر بنیومُت، نہ، وُنہِ اوس نہٕ آدم سُنٛد جسم تہِ بنیومُت کینٛہہ۔ كنت نبيا، بہٕ اوسُس تَمہِ دۄہ تہِ نبی۔ تَلہ بڑِ ؤنِو سٲری، بہٕ اوسُس۔ اکھ سوال، أکِس سوالس دِیِو مےٚ جواب۔ کائناتس منٛز چھُ گۄڈٕنیُک بشر حضرت آدم۔ بشر گۄڈٕنیُک کائناتس منٛز چھُ حضرت آدم۔ لیکن میرا نبی بشر سے پہلے نبی تھا۔ کینٛہہ آیہِ نہٕ سارنٕے کتھ سمجھ۔ کائناتس منٛز چھُ گۄڈٕنیُک بشر دُنیاہس منٛز کُس؟ چھا؟ أمِس برونٛٹھ ما اوس کانٛہہ بشر؟ گۄڈٕنیتھ یُس ایز اے بشر، ایز اے انسان دُنیاہس آو، یہِ کُس چھُ؟ حضرت۔ مگر میون نبی دپان، بہٕ اوسُس أمِس برونٛٹھ تہِ نبی۔ اب جواب دے دو، بشر بشر کی رٹ لگانے والے، بشر سب سے پہلے جو دنیا میں آیا وہ آدم ہے، لیکن نبی فرماتے ہیں میں آدم سے بھی پہلے نبی تھا۔ اب جواب دے دو، بشریت سے پہلے نبی آیا تو کیا تھا؟ کیا تھا؟ نور تھا۔ وہی ہم مانتے ہیں، نبی سب سے پہلے نور تھا۔ البتہ پتہ ییٚلہِ نبی دُنیاہس بعثت، بچہ زاو، دُنیاہس آو تہٕ أمِس آو بشری جامہٕ لاگنہٕ۔ نتہٕ کیٛاہ چھُ اصل؟ محمد سرِ وحدت ہے، محمد سرِ وحدت ہے، رمز اس کی کوئی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ ٹھیک چھا؟ نبی کیٛاہ چھُ یہِ پیٚیہِ وُن کٔمِس؟ حضرت جبریل امیٖنس، یُس معراجس منٛز نبیَس سۭتۍ سۭتۍ اوس۔ کوٚتام؟ سدرہس تام۔ سدرۃ المنتہیٰ چھُ ستن آسمانن پٮ۪ٹھ کنہِ۔ ستن آسمانن پٮ۪ٹھ کنہِ چھُ کیٛاہ؟ أتی چھُ جنت المأویٰ۔ سدرۃ المنتہیٰ و عندہا جنت المأویٰ۔ أتی چھُ جنت تہِ۔ سدرۃ المنتہیٰ چھُ ستن آسمانن ہیوٚر۔ جبریل امین چھُ سۭتۍ۔ ییٚلہِ اوٚتتھس وٲتۍ، جبریل رُکیو۔ رُکیو نا؟ نوجوان تھٲیِن خاص توجہ۔ ٲسۍزیو یاد، تھوڑا یِم نۄقطہٕ تھاوٕنۍ، یِم لگنو پتہٕ ضروٗرت۔ دۄہے دۄہے ما یِمو سمجھاونہِ۔ اگر جبریل امین نبیس آسہِ ہے پانس ہیوٗ سمجھان، یہِ لگہِ وۄنۍ ضروٗرت۔ جبریل امین اگر نبی پاکس آسہِ ہے پانس ہیوٗ سمجھان، یہِ چھُ مے ہیوٗ۔ دپیس، ییٚلہِ نہٕ بہٕ ہٮ۪کہٕ برونٛٹھ گٔژھِتھ، ژٕ ہیٚککھ نہٕ گٔژھِتھ۔ کیٛازِ ژٕ چھُکھ مے ہیوٗ۔ میٲنۍ رسٲیی چھِ یوٚتُے تام، ییٚتہِ ہیوٚر ہٮ۪کان چھُس نہٕ بہٕ گٔژھِتھ۔ لہذا ژٕ چھُکھ مے ہیوٗ، برونٛٹھ ہیٚککھ نہٕ گٔژھِتھ۔ وۄنۍ اگر نہٕ حضوٗرس پانس ہیوٗ آسہِ ہے سمجھان، پننِسٕے پانس آسہِ ہے دپان، نہ، بہٕ تہِ چھُس ژےٚ ہیوٗ۔ تیٚلہِ دپیس، ہے نبی، ییٚلہِ ژٕ گژھکھ، بہٕ تہِ گژھٕ۔ یِمن کتھ سمجھ آیہِ وۄنۍ لگہِ وۄنۍ ضروٗرت۔ یعنی نہ سمجھ جبریل امینن نبی پانس ہیوٗ، نہ سمجھُن پنُن پان أمِس ہیوٗ۔ تسا یاد کٔمِس روٗد؟ اگر پانس ہیوٗ سمجھس، تیٚلہِ کیٛاہ دپہِ؟ ٹھہر، کیٛازِ؟ بہٕ چھُسے نہٕ برونٛٹھ ہٮ۪کان گٔژھِتھ، لہذا ژٕ تہِ ہیٚککھ نہٕ گٔژھِتھ۔ اگر وۄنۍ پننُے پان حضوٗرس ہیوٗوٕے سمجھِ ہے، تیٚلہِ کیٛاہ کرِ ہے؟ تیٚلہِ دپٮ۪س، ییٚلہِ ژٕ برونٛٹھ، نہ، نہ، نہ رُکووُن تہٕ نہ درٛاو پانہٕ۔ دپان عاشق جبریل امیٖنن دوٚپُس، ہے نبی، نہ چھُکھ ژٕ مےٚ ہیوٗ، نہ چھُسے بہٕ ژےٚ ہیوٗ، تو کچھ اور ہے اما تو چیز دیگری۔ اے نبی، آفاقہا گردیدم، مہر بتاں ورزیدم، بسیار خوباں دیدم، اما تو چیز دیگری۔ اعلیٰ حضرت نے کٔر ترجمانی، دوٚپنس، یہی بولے سدرہ والے۔ محدث بریلوین کیٛاہ خوب ترجمانی کٔر۔ دوٚپنس، اے جبریل، کیٛاہ دلیلہ؟ دپان جبریل گوٚو، یہی بولے سدرہ والے، سدرہ والے گوٚو جبریل امین، یہی بولے سدرہ والے، چمن جہاں کے ڈھالے، سبھی میں نے چھان ڈالے، تیرے پائے کا نہ پایا، تجھے یک نے یک بنایا، تجھے حمد ہے خدایا۔ جبریل امین سدرہ تلک جا کے تھم گیا۔ میں تھکاوٹ کٔمِس کٔمِس؟ ماشاءاللہ، کیا شان ہے۔ جہاں ذکر حبیب ہوتا ہے، خود خدا بھی قریب ہوتا ہے۔ ایسی محفل میں بیٹھنے والا بندہ خوش نصیب ہوتا ہے، ایمان تازہ ہو جائے گا۔ کہہ دو سبحان اللہ۔ یہی بولے سدرہ والے، چمن جہاں کے ڈھالے، سبھی میں نے چھان ڈالے، تیرے پائے کا نہ پایا، اے نبی تجھے یک نے یک بنایا، تجھے یک نے یک بنایا، خدا بھی یک، تو بھی یک، تجھے یک نے، تجھے حمد ہے خدایا۔ کینٛژن ما آسہِ غلط فہمی اعلیٰ حضرت متعلق۔ دپان چھُ، تجھے حمد ہے خدایا۔ حمد کٔمۍ سُنٛد؟ شاباش۔ چھِنہ بٔڑۍ بِچٲرۍ أڑۍ کھوژان، اَڑٮ۪و تھوٚمُت دٮ۪ماغس منٛز بٔرِتھ، ہے، احمد رضا مشرک۔ ہے، یہِ چھُ نبیَسٕے خدا وَنان۔ وٕچھ وَلہٕ بوز، دَپان چھُس، تجھے حمد ہے خدایا۔ کمال دیُتُس نبیَس، مگر خدایا حمد چھُ چونُے۔ یی چھِ أسۍ وَنان میٖلاد چٮ۪ن مجلِسن منٛز، حمد پٔرۍتو ذوالجلالس، از چھُ لالس میٖلاد۔ مےٚ دوٚپ بیٛاکھ، اگر تُہۍ میٖلادس پٮ۪ٹھ یوت غور کٔرِہِو، تۄہہِ ترِ ہے فِکرِ، أسۍ چھا توحیٖدی کِنہٕ معاذ اللہ أسۍ چھِ مُشرِک۔ دوٚپُکھ، تہِ کیٛاہ گوٚو؟ مےٚ دوٚپُکھ، خدایہِ سُنٛد میٖلاد چھُنہٕ یِوان مناونہٕ کینٛہہ، میٖلاد چھُ یِوان بنٛدٕ سُنٛد مناونہٕ۔ یُس نبیَس خدا مانہِ، تٔمۍ سُنٛد میٖلاد مناوِ۔ خدا گوٚو لم یلد، نہ زاو کانٛہہ، نہ زاس کانٛہہ۔ لیکن ییٚلہِ أسۍ پیغمبر صٲبُن میٖلاد مناوو، میٖلاد گوٚو زیُن۔ اَسہِ مون نبی زاو، نبیَس چھُ مول تہِ، نبیَس چھُ موج تہِ۔ ییٚمِس مول آسہِ، موج آسہِ، یُس زیٚوِ، وہ خدا۔ دیکھو ہمارا کتنا صاف عقیدہ ہے۔ أسۍ دپان خدا نہ چھُ زٮ۪وان تہٕ نہ چھُ زٮ۪وان کانٛہہ، نہ زاو کٲنٛسہِ، نہ چھُس کانٛہہ۔ ییٚلہِ أسۍ نبی صٲبُن میٖلاد منو، ییٚلہِ أسۍ ڈیٖڈ کھٲر عیٖدِ میٖلادُن، اَسہِ دیُت ثٲبِت کٔرِتھ، ہم نبی کو خدا نہیں مانتے ہیں، ہمارا نبی پیدا ہو گیا ہے، ہمارے نبی کی ماں بھی ہے، ہمارے نبی کا باپ بھی ہے، ہمارے نبی کے بچے بھی ہیں۔ تو جس کے بچے ہیں، جس کا باپ ہے، جس کی ماں ہے، وہ خدا ہو نہیں سکتا ہے۔ لیکن اے عقل والو، سنو، سنو، ذرا پیار سے سبحان اللہ بولو۔ اے عقل والو، میں مانتا ہوں میرا محمد خدا نہیں ہے، لیکن دلوں پہ نقش کر دو کہ محمد خدا سے جدا نہیں ہے۔ وۄنۍ کیٛاہ وَنان چھِ؟ اے نبی، ژٕ گژھ۔ بہٕ ہٮ۪کے نہٕ یِتھ۔ دَپ نہ زونُن پَنُن پان أمِس ہیوٗ۔ نہ، یہِ نۄقطہٕ تھووا یاد۔ وۄنۍ کیٛاہ کران جبریٖل امیٖنَس منٛز؟ دَپان، یہ سدرہ، جبریٖل امیٖن سدرہ تلک جا کے تھم گئے۔ سدرہ سے آگے دیکھیے شاہِ امم گئے۔ مےٚ پیٚیہِ نظر، یَتھ چھُ عظمت مصطفیٰ لیوٚکھمُت یِمو۔ مطلب، اَمے حوالہٕ کرو تھوڑا عرض۔ کیا بات ہے، یہ اس جبریل امین سدرہ تلک جا کے تھم گئے، سدرہ سے آگے دیکھیے شاہِ امم گئے۔ پہنچے جہاں نبی، پہنچے جہاں نبی، وہاں پہنچا کوئی نہیں، میرے رسول پاک کے جیسا کوئی نہیں۔ تو وۄنۍ کیٛاہ فرمو حضور؟ تُہۍ کر بنیوٕ نبی؟ دوٚپُن، آدم اوس وُنہِ میٚژِ تہٕ اقبالن کیٛاہ ووٚن؟ نگاہے۔ اوے تھوُن شرط، اتھ گژھِ آسٕنۍ۔ حدیث چھا صحیح؟ ترمذیُک حدیث، صحاح ستہ چٮ۪ن کتابن منٛز۔ مگر أڑۍ چھِ تیٚلہِ تہِ اتھ انان اورٕ یورٕ، یورٕ ہورٕ۔ ہے، کتہِ چھُ نوٗر؟ کتہِ چھُ یہِ؟ عرض چھُ مےٚ کرُن، اوے ووٚن اقبالن، اتھ گژھِ آسٕنۍ محبتٕچ نظر۔ نبی صٲبُن مقام، عظمت وٕچھنہٕ زاننہٕ خٲطرٕ گژھِ آسٕنۍ محبتٕچ نظر، عشقٕچ نظر۔ تیٚلہِ یی حضوٗرن ہُنٛد مقام سمجھ، ادروایز کرکھ ہورٕ یورٕ یورٕ۔ اوے چھِ دپان، شان تھوٚد ذاتن دیُتُس تھوٚد مرتبہ، ذاتن دیُتُس تھوٚد مرتبہ، پیغمبرن ہُنٛد پیشوا، پیغمبرن ہُنٛد پیشوا، امی لقب عالی نسب، امی لقب عالی نسب، از واتی یوٚت شاہ، از واتی یوٚت شاہ، اسوٕنۍ زمین پھلوُن چھُ نب، از واتی یوٚت شاہ عرب، از واتی یوٚت۔ اللہ تعالیٰ ہن کوٚر اَسہِ عظیٖم احسان۔ أسۍ بنٲیِن نبی سُنٛد اُمت۔ اَسہِ کوٚرُن بوٚڑ فخر عطا۔ اللہ تعالیٰ ہن دوٚپ، "کنتم خیر امت"، تُہۍ بنٲیمو تمام اُمت منٛز اعلیٰ اُمت بنسبت محمد رسول اللہ۔ پیغمبرن یتھ منٛز یِنُک تمنا آسہِ، ؤنِو میانیو جوانو، اَسہِ کوتاہ عزت دیُت خداین۔ أسۍ بنٲیِن نبی سٕنٛز اُمت۔ دوٚپُن، "لقد من اللہ علی"، مےٚ تھٲو مومنن منت۔ بس آخری کتھ بارہ کرٕ، 2 منٹ لگن مےٚ، تُہۍ چھا سٲری ہُشارٕے؟ مےٚ تھٲو کٕمن منت؟ مگر أکِس سوالس دِیِو مےٚ جواب، نبی چھا عالمیٖنن ہٕنٛز رحمت؟ قرآن چھُو نا حظ یاد؟ قرآن منٛز کیٛاہ وَنان؟ وما؟ اَتہِ ما لیکھِتھ رحمت للمسلمین، رحمت للمومنین؟ تیٚلہِ کیٛاہ؟ آے تیٲری۔ عالمیٖنن منٛز چھُنہٕ مُسلمان تہٕ غٲر مسلم، رحمت چھُ نبی سارنٕے خٲطرٕ۔ کیٛازِ؟ رب چھُ رب، تتہِ چھُنہٕ رب رب المسلمین لیکھِتھ، تتہِ چھُ سارنٕے پالن۔ یِم تہِ پٲدٕ کٔرِن، تِمن چھُ پالن۔ مگر نبی سٕنٛدِ رحمت چہِ برکت۔ یِہوٚے گوٚو، وما ارسلناک الا رحمت لل۔ لیکن اکھ سوال کرٕ بہٕ تہٕ بس بہٕ سپدٕ رۄخصت۔ توجہ سان، سبحان اللہ۔ رحمت دِژٕن عالمیٖن۔ رحمت چھُ یہِ عالمیٖن۔ مگر ییٚلہِ رۄبن دوٚپ، مےٚ تھٲو مےٚ مِنت، یہِ ووٚنُن نہٕ عالمیٖنن، یہِ ووٚنُن، یہِ مِنت تھٲو مےٚ مومِنن۔ سوال چھا کِنہٕ؟ اگر رحمت چھِ عالمیٖنن، مِنت کیٛازِ چھِ مومِنن یِوان؟ مِنت تہِ آسٕنۍ عالمیٖنن تہِ۔ ییٚلہِ رۄبن دوٚپ، مےٚ تھٲو مےٚ مِنت، مےٚ دیُت مےٚ نبی، یہِ گوٚژھ نا سارنٕے عالمیٖنن وَنُن؟ مگر نہ، یہِ ہن کمن ؤنۍ؟ شاباش، شاباش۔ اب سوال پیدا ہوا، عالمیٖنن ہے رحمت دِژٕن، مِنت کیٛازِ، احسان کیٛازِ جُتووُن صرف مومِنن؟ ہے، ہسا چھو میٲنۍ مِنت۔ بس أکِس جملس منٛز بوٗزِو جواب، ایمان تازہ ہو جائے گا۔ مےٚ ییٚلہِ سوال کوٚر عالمِ تصورس منٛز، اورٕ میلہِ یِہوٚے جواب۔ دپان، رحمت دِژ مےٚ سارنٕے، مگر ییٚمہِ نعمتٕچ قدر چھنہٕ سارنٕے کینٛہہ۔ یہِ دیُتوٕ مےٚ کیٛاہ نعمت، یہِ چھَنہٕ سارنٕے قدر۔ ؤنِو چھا؟ کٲفِر کتہِ کرِہن تیٚلہِ اِنکار، اگر تِمن پتہ لگہِ ہے نبی کۄس نعمت چھُ؟ تِم گٔے بُتھ پھِر۔ حالانکہ رحمت چھِ تِمن تہِ، تِمن تہِ چھِ رحمت۔ رۄب دپان، یہاں تک کہ ما کان اللہ لیعذبہم وانت فیہم۔ اے نبی، یِمن نافرمانن کرٕ ہا بہٕ عذاب، میون عذاب گژھِ ہا نٲزِل، وانت فیہم، مگر اتہِ چھِ چٲنۍ رحمت۔ چھُ قرآن مجید، وانت فیہم، اتہِ چھُکھ ژٕ یِمن منٛز۔ امہِ موٗجوٗب چھُس نہٕ بہٕ عذاب کران دُنیاہس منٛز۔ قیامتٕکۍ دۄہ میلہِ پنُن پنُن سزا سارنٕے، مگر دُنیاہس منٛز چھُس نہٕ بہٕ چٲنِس اُمتس امہِ موٗجوٗب عذاب کران، وانت فیہم، اتہِ چھِو تُہۍ۔ گوٚو چانہِ موٗجوٗب چھُ یِمن عذاب رُکِتھ۔ ؤنِو وۄنۍ، رحمت چھا سارنٕے؟ مگر میانیو عزیزو، اگر رحمت چھِ سارنٕے، وۄنۍ ییٚلہِ رۄب دپان، مےٚ تھوٚو مےٚ مِنت، تیٚلہِ گوٚژھ یہِ تہِ وَنُن سارنٕے۔ مگر نہ، فرق چھِ۔ اگر کانٛہہ کٲنٛسہِ احسان کرِ، دِنہٕ وٲلِس چھُ پانس فخر، مےٚ دیُتُے کینٛہہ ژےٚ۔ رٹن وٲلِس تہِ گژھِ فخر آسُن، مےٚ روٚٹ کینٛہہ۔ آیہِ تۄہہِ یٲری؟ دِنہٕ وٲلِس ییٚلہِ فخر آسہِ، مےٚ دیُت کینٛہہ خاص۔ یہِ نہ حظ کینٛہہ کٲنٛسہِ دیُت ژھیوٚنمُت 10 رۄپیَن، پتہٕ مےٚ تھٲو مےٚ مِنت۔ بٔڑ کینٛہہ خٲرا کرِ کانٛہہ۔ زٔمیٖن ٹُکڑا دِ کٲنٛسہِ۔ دِیَس؟ آ، یہِ چھَنہٕ کَتھٕے، ٲنٛٹ نہٕ کُنہِ جایہِ۔ آنٹہِ پٮ۪ٹھَے چھُ ماران اکھ أکِس۔ یہِ چھُس بہٕ سمجھاوان۔ اگر کانٛہہ مُلٲزِم لاگون، کٲنٛسہِ کورِ خانٛدر کرو، کٲنٛسہِ غریٖبس دِمو مکان بنٲیِتھ، یہِ کڑہون أمۍ تنگی منٛز نٮ۪بر، یہِ چھُنا خٲر؟ دِنہٕ وٲلِس آسہِ پانس تہِ فخر، نہ مےٚ کوٚر أمِس کانٛہہ احسان۔ آسُن گژھِ نہٕ یہِ، شُکران گژھِ کرُن خۄدا، اگر نیکی ہُنٛد توفیق دی، یہِ گژھِ دَپُن، رۄبا، یہِ بہٕ اوسُس نہٕ اتھ قٲبِل، یہِ دیُت مےٚ ژےٚ توفیق۔ مگر بہٕ چھُس صرف سمجھاونہٕ خٲطرٕ ونان یہِ۔ اگر کانٛہہ کٲنٛسہِ بوٚڑ خٲرا کرِ، أمِس آسہِ پانس تہِ فخر پننہِ جایہِ، نہ مےٚ کوٚر أمِس خٲر، أمِس رٹن وٲلِس تہِ گژھِ آسُن، نہ مےٚ کوٚر فلٲنۍ خٲر۔ یہِ چھا صحیح کِنہٕ کِہیٖنۍ نہٕ؟ گوٚو دِنہٕ وول ییٚلہِ دَپہِ، مےٚ تھٲو مےٚ مِنت، ہا گژھِ دَپُن، اہن حظ، اہن حظ، یہِ حظ چھَم چٲنی مِنت۔ اگر أمۍ دوٚپ، ژےٚ یہِ کۄس مِنتہ تھٲو ژےٚ؟ أمِس ما روٗد تیٚلہِ یہِ خٲر؟ اللہ تعالیٰ دَپان، اَوَے مےٚ ووٚن نہٕ سارنٕے مےٚ تھٲو مےٚ مِنت۔ کیٛازِ سارنٕے چھُنہٕ یہِ احساس، یہِ چھُ عاشقِ رسوٗلن احساس، یہِ چھُ نبی صٲبنٮ۪ن دیوانن احساس، یہِ چھُ نبی صٲبنٮ۪ن عاشقن احساس۔ اَوَے ووٚنُن، لقد من اللہ علی المؤمنین۔ یہِ ووٚنُن نہٕ، لقد من اللہ علی العالمین۔ رحمت دِژٕن سارنٕے، مگر ییٚلہِ احسان جُتووُن، ییٚلہِ فخرن ووٚنُن، مےٚ دیُت میو مِنت، تھوٚو میو نبی دیُت میو، یہِ ووٚنُن نہٕ سارنٕے کینٛہہ، یہِ ووٚنُن مومِنن۔ کیٛازِ مومِننٕے چھُ احساس، مومِنٕے چھُ خوشی مناوان، مومِنٕے چھُ فخر ونان، مومِنٕے چھُ فخر کران۔ ہم احسان ہم پہ ہوا ہے۔ مومِنٕے چھُ ونان، اللہ تعالیٰ ہن کوٚر بوٚڑ احسان، أسۍ دیُتُن محمد رسول اللہ۔ اکھ جماعت چھِ أنٛدرٕ گنٛزراوان۔ تِمن کُس احسانٕے چھُ؟ تِم دَپان، اَسہِ تہِ چھِ 10، نبیَس تہِ 10۔ اَسہِ تہِ زٕے ٲسۍ، نبیَس تہِ۔ وَن تِمن کُس احسان چھُ؟ تَلہ ییٚتہِ چھِ وۄنۍ سٲری۔ لیکن اعلیٰ حضرت چھُ عاشق دَپان، سرور کہوں کہ مالک و مولا کہوں تجھے، سرور کہوں کہ مالک و مولا کہوں تجھے، باغ خلیل کا گل زیبا کہوں تجھے۔ وۄنۍ چھا احسان تِمنٕے یِمن پتہ چھُ اَسہِ کیٛاہ میلیو؟ تِم چھِنہٕ أنٛگجہِ گنٛزراوان۔ تلہ بڑِ سبحان اللہ۔ تِم چھِنہٕ نبی صٲبنہِ أنٛگجہِ گنٛزراوان۔ یِمن یہِ احساس چھُ پتہ، اَسہِ دِژٕکھ بوٚڑ احسان۔ یِمن نہٕ یہِ احسان چھُ باسان، یِمن باسان یہِ تہِ انسانٕے، أسۍ تہِ انسانٕے۔ سُہ تہِ کھٮ۪وان چٮ۪وان، أسۍ تہِ کھٮ۪وان چٮ۪وان۔ اللہ اکبر۔ یِمن یوٚتُے تام نظر، تِمن چھُنہٕ یہِ احسان کینٛہہ۔ احسان چھُ تِمن، یِم دپان، سورج الٹے، پاؤں پلٹے، چاند اشارے سے ہو چاک۔ دپان چھُ اعلیٰ حضرت، ہیو عام انسان۔ انسان تجھ کا انگ گنزراوان، ان انگلیوں کو گنتا ہے، لیکن انگلیوں کے اشاروں سے جو چاند ٹکڑے ہوتا ہے، وہ تم نہیں دیکھتے ہو۔ وۄنۍ چھا نبی صٲبُن محبت دِلن منٛز بچن ترٛاوُن؟ أسۍ چھِ گۄڈٕ پٮ۪ٹھٕے وَنان، تَتہِ چھِ، سُہ چھُ اِنسانٕے، أسۍ تہِ چھِ اِنسانٕے۔ یہِ چھُ سوال کران، نیل آرم سٹرانگ زوٗنہِ کھوٚت، ژےٚ کیٛاہ گوٚوُے؟ ساینس دان کھوٚت؟ أمِس چھا وۄنۍ نبی صٲبُن مقام اَمہِ ہیوٚر بیان کرُن کِنہٕ کِہیٖنۍ؟ نہ، بڑنے چھُ وَننہٕ۔ جب سنی کے پاس آئے گا تو ہم سمجھائیں گے۔ ہم کہتے ہیں، بچے، پڑھ نیل آرم سٹرانگ کو، پڑھ، تجھے سائنٹسٹ کو پڑھنا، پڑھ۔ اور پڑھ اپنی کتابوں میں کہ ایک سائنسدان دنیا میں آیا جس نے چاند پہ قدم رکھا ہے، لیکن اس سے پہلے یہ بھی پڑھ کہ اس سائنسدان سے پہلے عرب کی زمین میں ایک ایسا شخص آیا جو چاند پر نہیں بلکہ زمین پر بیٹھ کے چاند کے بھی دو ٹکڑے کر لیے ہیں۔ سورج الٹے، پاؤں پلٹے، چاند اشارے سے ہو چاک۔ اندھے منکر دیکھ لے قدرت رسول اللہ کی۔ ہاں، انگلیاں نبی کی بھی ہے، ہماری بھی ہے۔ لیکن جابر دپان جنگس منٛز گوٚو آبٕے ختم۔ أسۍ آیہِ دپان، دپان ٹاٹھ نبی تریشی مۄکلے، وضو کرہو، آبٕے چھُنہٕ کُنہِ، کیٛاہ کرو؟ میٲنۍ نبی پاکو فرموو، تھوڑا کینٛہہ، دوٚپُن، اہن حظ، تھوڑا چانہِ چنہٕ خٲطرٕ معموٗلی ڈبس منٛز۔ دوٚپُن، ادھر لا، ادھر لا۔ میٲنۍ نبیَن اوٚن آب، اتھ منٛز ترٛایَن پانٛژھ اونٛگجہِ۔ کٔژ اونٛگجہِ؟ جابر دپان، پانٛژوے اونٛگجو کِنۍ گوٚو آب چالو۔ ہاے ہاے، بخاری، ذرا پیار سے سبحان اللہ۔ پانٛژو اونٛگجو کِنۍ گوٚو آب چالو، پانٛژو اونٛگجو کِنۍ۔ اور صرف ایک، دو، تین، 10، 100، 1000 صحابہ نے نہیں، 1500 صحابہ نے وضو بنایا، پانی پیا اور برتن بھر کے، بھر کے رکھے۔ کہتے ہیں اگر 1 لاکھ بھی ہوتا، سب کو پانی مل جاتا وہاں۔ میرے کریم سے گر قطرہ کسی نے مانگا، میرے کریم سے گر قطرہ کسی نے مانگا، دریا بہا دیے ہیں، در بے بہا دیے ہیں، نور کے محدث بریلوی فرماوان، اعلیٰ حضرت، نور کے چشمے لہرائے، دریا بہے، انگلیوں کی کرامت پہ لاکھوں سلام۔ نور کے چشمے لہرائے، دریا بہے، انگلیوں کی کرامت پہ۔ یہ ہے نبی کی انگلیاں۔ یِمن قدر آیہِ نبی صٲب۔ امیر معاویہ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمِس وفات سپدیو، أمۍ ٲسۍ اَکہِ دۄہ نبی صٲبن ٲسۍ تُلمٕتۍ ناخُنہِ مُبارک، أمۍ ٲسۍ تھٲمٕتۍ پانس نِش۔ کم؟ تلہ بڑِ ؤنِو۔ صحابہ کی بات کر رہا ہوں، ذرا پیار سے سبحان اللہ بولیے۔ کٔمۍ سٕنٛز کتھ؟ مولوی کی بات نہیں کر رہا ہوں، صحابی کی بات کر رہا ہوں۔ نبی صٲبٕنۍ کیٛاہ ٲسۍ تھٲمٕتۍ؟ ناخُن، نم، نم۔ ییٚلہِ مرنُک ٹایم ووت، أمۍ کٔر وصیت پننِس اہلِ خانہ، دوٚپنکھ، ییٚلہِ بہٕ وفات کرو، مےٚ مُژرٲیزیو أچھ، قبرِ منٛز تھٲیزیو مےٚ أچھن منٛز یِم ناخُنہِ مُبارک۔ یہ کن کا عقیدہ تھا؟ لگاؤ اس فتویٰ۔ مولوی پیچھے فتویٰ لگائے، وہ شرک، وہ بدعت، وہ ناجائز۔ دیکھ صحابہ کیا کر گئے۔ صحابہ کرام، حضور علیہ السلام اوس کٔمۍ تام تہبند شریف، أمۍ لوگ، اتہِ گوٚو صحابی تھوٚد، دوٚپُن، حضور، یہِ دِتھ مےٚ۔ بخاری حدیث، یہِ دِ۔ حضورو تُل تہٕ کوٚرنس عطا۔ صحابہٕ صٲبن گوٚو یہِ ناگوار، دوٚپُکھ، أمۍ اَنیو شوقن، نبی پاکن تہِ لاگیو یہِ۔ أمِس کیٛاہ گوٚو؟ أمِس صحابہٕ صٲبن، أمۍ مۄنگ دٔستی یہِ۔ بہرحال، اتہِ بہٕ ٲس نہٕ وننس، محفل گٔے برخاست، یِم گٔے أمِس گرٕ۔ دوٚپُس، صحابی، ژےٚ کٔرٕتھ منٛگنس منٛز زیادٕ جلدی، ژےٚ اوسُے نہٕ یوٗت جلدی منٛگُن یہِ۔ دوٚپنکھ، ہے، تُہۍ چھِو ناراض مےٚ گٔمٕتۍ؟ مےٚ نا اوٚن نہٕ لاگنہٕ موٗجوٗب، پتہٕ ہاو لُکن مےٚ چھُ فلٲنۍ سُنٛد تہبند لٲگِتھ۔ نہ، نہ۔ دوٚپُس، تیٚلہِ کیٛازِ اوٚنتھس؟ دوٚپُن، مےٚ اوٚن تَمے ساتہٕ تھوٚم تہہ کٔرِتھ، پننٮ۪ن بچن تھوٚم نصیحت کٔرِتھ، یہِ لوگ میٲنۍ نبیَن جسمس اکہِ لٹہِ، بس یہِ تھوٚو مےٚ تہہ کٔرِتھ سنبھٲلِتھ، ییٚلہِ بہٕ مرہو کفن دیٖزیو مےٚ ییٚتھۍ منٛز۔ ہاے ہاے، سبحان اللہ۔ امتٕچ موج عائشہ صدیقہ۔ بخاری حدیث، ییٚتہِ چھِوا سٲری؟ دِیِو فتوا، لگٲیِو، أنۍ کھل چھِو فتوا لگان۔ یِمن پیٖنتٮ۪ن لٔگۍ ییٖتۍ کھٔنۍ گگڑ آسان، تِم تہِ دِوان فتوا یِمن 60 ؤرۍ کٮ۪ن بُزرگن شرک، شرک۔ بوٚرمُت چھُکھ دٮ۪ماغس منٛز، پَیی چھَنہٕ بِچارس شرک کیٛاہ گوٚو، کُفر کیٛاہ گوٚو۔ ہتا مُشرِک کٔمِس وَنو، ییٚتہِ مےٚ واپسی لگہِ شرکُک فتوا۔ میٲنۍ نبیَن فرموو، زمانہٕ واتہِ اکھ اِنسان دی بیٚیہِ شرکُک فتوا، سُہ آسی نہٕ، یہِ لگٮ۪س واپس، یہِ مَرِ پانے مُشرِک، یہِ مَرِ پانے کٲفِر۔ تماشہٕ بنوو دینس، ہُمِس تہِ، ییٚمِس تہِ۔ 60 ؤری گٔے بُزرگس امیر کبیر نِس عقیدس پٮ۪ٹھ۔ آز چھُ نیران یوٗتُے پیوٚن، أمِس نہٕ وضوٗ بناونٕچ پَیی آسان۔ ہے، یہِ چھےٚ شرک کرٕنۍ، استان گژھُن شرک، ہُتھ گژھُن شرک۔ کیٛاہ؟ اُمتٕچ موج۔ دپان ییٚلہِ نبی صٲبن وفات کوٚر، أمۍ سُنٛد اکھ جُبہٕ آو مےٚ حصہٕ۔ یہِ حظ چھُ اُمتٕچ موج، بخاری حدیث۔ پٔرِو بخاری، پران اصل پٲٹھۍ چھِ پران۔ أچھ چھِ تھاوان بنٛد، اَکے أچھ چھُ پران بخاری۔ اَدٕ کیٛاہ یی اَتہِ؟ فُل پَر، فُل اصل پٲٹھۍ پَر، اَتی تَری فِکرِ بخاری منٛز کیٛاہ کیٛاہ چھُ لیکھِتھ۔ کتاب اللباس کیٛازِ یورٕ گژھِ پٔرِتھ، اَتی تَری فِکرِ۔ اُمتٕچ موج عائشہ صدیقہ رضی اللہ عنہا، حضوٗرن ہٕنٛز زوجہ محترمہ۔ دپان، مےٚ ییٚلہِ حضوٗرن کوٚر وفات، مےٚ آو جُبہٕ اکھ حصہٕ۔ یہِ تھوٚو مےٚ پانس نِش۔ دوٚپٮ۪س پتہٕ، دوٚپُن، ییٚلہِ مدیٖنس منٛز لُکھ ٲسۍ بٮ۪مار گژھان، بہٕ اوسُن یہِ جُبہٕ چھلان۔ ؤنِو لولہٕ سبحان اللہ۔ ؤلۍ وۄنۍ چھِ دِوان تبرُک شرک، تبرُک شرک، پَیی نہٕ۔ اَسہِ تہِ گوٚو یِمن پرٛایمن جوان، یِمن چھَنہٕ کٲمٕے، فیس بُک دیُتُکھ دٲرِتھ، ٹِچ تہٕ پکنٲیِو برونٛٹھ فِتنہٕ۔ یِم کٔرِو ڈِلیٖٹ یِم مولوی، یِمو سۭتۍ فِتنہٕ وۄتھان چھِ، یِم تُہٕنٛدِس عقیٖدس خطرٕ باسان چھِ۔ تۄہہِ چھُو تہِ باسان، بس فیس بُک مولویَن دِژ کرٛٮ۪کھ دٲرِتھ، یَتھ یی یورٕ جواب۔ اَتھ کیٛاہ جواب؟ یہِ چھُ فِتنہٕ پھٲلان اَمہِ سۭتۍ۔ ان باتوں کو آپ کو نہ دیکھنا ہے، نہ سننا ہے، منع ہے تمہارے لیے۔ یوٚتام ژٕ وۄنۍ تَتھ جواب اَنَکھ، توٚتام آسہِ ساسہٕ بٔدۍ وٕچھمُت، توٚتام آسہِ ساسہٕ بٔدۍ ایمان گوٚمُت تذبذبُک شِکار۔ دیکھ میں بخاری پڑھ رہا ہوں۔ یِم چیٖز کَتہِ ہاونے ژےٚ یِم دۄہَے؟ عائشہ صدیقہ دَپان، ییٚلہِ بٮ۪مار ٲسۍ مدیٖنَس منٛز گژھان، بہٕ ٲسَن یِہوٚے جُبہٕ چھلان۔ ہاے ہاے۔ لگاو شرکُک فتوا، کَتہِ چھُکھ بِہِتھ؟ وَلہٕ، دِ فتوا۔ دَپان، بہٕ ٲسَن جُبہٕ، نفع نۄقصان کُس واتناوان؟ دَپ خۄدا۔ عائشہ دِ فتوا۔ اچھا، پتہٕ دَپان، یِم یِم بٮ۪مار یہِ جُبُک آب چٮ۪وان ٲسۍ، یِمن سارنٕے اوس شفا میلان۔ یہِ چھا بُخٲری؟ آ، بُخٲری ژھانٛڈن منٛز گژھِ یہِ مُشکِل، سورہ یوٗسُف کھُلۍ زِ۔ قرآن مجیٖد سورہ یوٗسُف۔ یہِ گژھِ آسان پرُن یورٕ گٔژھِتھ۔ پلوٕ سۭتۍ چھا فٲیدٕ واتان کِنہٕ نفع نۄقصان چھا واتان کِنہٕ سن؟ ییٚلہِ حضرت یعقوب علیہ السلامس چشمن گوٚو گاش، بٲے آیہِ حضرت یوٗسفس، دوٚپُس، "بٲیا، بابا، بایا، بایا، مٲلِس ہا گوٚو أچھن گاش چانہِ جُدٲیی منٛز۔" یہِ چھُ زیوٗٹھ واقعہ، سورہ یوٗسف پٔرِو، اتھ چھُ اللہ تعالیٰ دپان، "احسن القصص"، تمام واقعو منٛز بہتریٖن واقعہ چھُ سورہ یوٗسف۔ احسن القصص، نحن نقص علیک احسن، اے نبی، أسۍ بوزناوہو تمام واقعاتو منٛز رُت واقعہ ژےٚ، یعنی سورہ یوٗسف۔ پَر یورٕ گٔژھِتھ دیٖزٮ۪س نظر۔ دَپان ییٚلہِ یعقوب علیہ السلام سٕنٛدۍ بٲے گٔے پننِس بٲیِس، یِم حظ اولاد گٔے بٲیِس، دوٚپنَس، مِصرُک اوس وۄنۍ یہِ بادشاہ بنیومُت۔ دوٚپنَس، مٲلِس گوٚوُے أچھن۔ آے ہاے، قرآن دَپان أمۍ ژھٕنۍ قمیٖض نٮ۪بر کٔڑِتھ۔ دوٚپنَکھ، "اذهبوا بقميصي هذا۔" قمیٖض لفظ چھُ۔ نِیِو یہِ میٲنۍ، نِیِو، نِیِو یہِ، "اذهبوا بقميصي هذا۔" نِیِو یہِ میٲنۍ قمیٖض، "فألقوه على وجه أبي۔" یہِ ترٛٲیِو میٲنِس مٲلِس أچھن پٮ۪ٹھ، "يأت بصيرا"، تٔمِس یی أچھن گاش۔ یہِ سورہ یوٗسف، یہِ لگہِ ضوٚرتھ۔ دَپان ییٚلہِ قمیٖض آیہِ ترٛاونہٕ مٲلِس، "فارتد بصيرا"، أمِس آو أچھن گاش۔ کَمہِ کہِ برکت؟ اگر یوٗسف علیہ السلام دعا کرِ ہا، پیغمبر اوس، أچھن یی ہا نا گاش؟ دپ تٔمۍ دوٚپ، دعا تہِ چھُ، تبرُک تہِ چھُ۔ ہاں، دعا تہِ چھُ۔ بیٚیہِ وٕچھ کیٛاہ حال۔ اکھ نبی سوزان بیٚیِس نبیَس تبرُک۔ اُمتی دپان، نہ، مےٚ چھُنہٕ تبرُکٕے ضوٚرتھ۔ آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گئے۔ پتہٕ مانکھ ژٕ قیامتٕکۍ دۄہ، مگر پتہٕ مانے نہٕ تتہِ۔ لہذا أسۍ گژھ فدا پننِس نبیَس، أسۍ کر نبی نبی، أسۍ بر لول رسول کریمس، أسۍ تھاو پنُن سرمایہ نبی صٲبنِس دربارس منٛز، یِہوٚے لگی بکار۔ کر پروردگارس کُن رجوع، ربا یہِ جماعت بناوُن عاشقانِ رسولن ہٕنٛز جماعت۔ جلدی منٛز کر بہٕ 2 منٹ تُہنٛدۍ بیٚیہِ صرف، اللہ تعالیٰ کرنو تۄہہِ اجر عظیم عطا۔ یِتھ پٲٹھۍ تۄہہِ ٲدۍ پٮ۪ٹھ محبت، ادب، بڑٕ با شرافت آسنُک دیُتوٕ تۄہہِ ثبوت، با ادب، یِتھے پٲٹھۍ نِمہٕ بہٕ تۄہہِ اکھ۔